وٕچھ سا، ییٚتٮ۪ن چھُ my brother is a singer, he is a popular, she is a. He کَتھ سۭتۍ یِوان، شی is کَتھ سۭتۍ یِوان؟ شی چھِ یِوان، یِم مارشَس چھِ کران۔ کیٛاہ؟ یِم شی چھِ آسان، تِم چھِ کران یِتھ پٲٹھۍ، یِتھ پٲٹھۍ مارشی۔ ہی چھِ، تِم چھِ سانی پٲٹھۍ مُسلمان۔ تُلے پَر۔ P A U S H A K۔ کیٛاہ گوٚو؟ رکشک۔ رسولِ اکرمس پتہٕ نہ ژےٚ کٔمۍ ووٚنُے؟ ہے مگر ژٕ چھُکھ رسولِ اکرمس پتہٕ پیکہٕ کران۔ کیٛاہ چھُکھ کران ژٕ؟ یہِ کٔرِو نہٕ حظ بنٛدٕے، یہِ کٔرِو، یہِ ژھٕنِو کِلٕے کٔرِتھ یوٚت۔ L I F E B U O Y۔ کیٛاہ گوٚو؟ صابنہِ چوٚٹۍ۔ S P E C I A L کیٛاہ گوٚو؟ Police. F I L T E R؟ Police, نلکہٕ فِٹر۔